दिव्यं प्रास्थीरोदधिमन्थनात् अन्नम् अमृतरूपेण ॐ नैवेद्यं प्रतिगृह्यताम्। ॐ तत्सद् ब्रह्म। अद्य तावत् तिथौ अद्य फाल्गुनमासे कृष्णपक्षे तिथौ द्वादश्यां त्रयोदश्यां रविवासरान्वितायां शिवरात्रिव्रतनिमित्तम् ॐ नमो नैवेद्यं निवेदयामि नमः। وۄنۍ گوٚو أگنَس دٔچھِنۍ کِنۍ درٕب وہراوٕنۍ، تَتھ کَرٕنۍ تِہِرۍ پوٗر کُن، یَپٲرۍ سیٖڑھی کھسان چھُ۔ اچھا، دوٚپُن اگر نہٕ درٕب آسہِ، تیٚلہِ ہٮ۪کو یہِ تہِ تھٲوِتھ۔ تَتھ پوش چھِ ہٮ۪کو تھٲوِتھ۔ یِم زَن یِم ژۄچہِ وٲرۍ چھِ، لۄکٕٹۍ، یِمَن کَرٕنۍ لۄکٕٹۍ لۄکٕٹۍ پیٖس تہٕ دٔچھنہِ پٮ۪ٹھٕ کھووُر کُن ترٛےٚ ترٛےٚ ٹُکرٕ ہن ترٛاوٕنۍ، یِتھ پٲٹھۍ زَن سۄرپہٕ سُنٛد آکار پٲٹھۍ چھِ یِم 36 ٹُکرٕ ترٛاوٕنۍ، ترٛےٚ پٮ۪ٹھٕ، ترٛےٚ تَلہٕ، ترٛےٚ تَلہٕ، دٔچھنہِ کھووُر، دٔچھنہِ کھووُر، دٔچھنہِ کھووُر پَکُن تہٕ ترٛاوٕنۍ ترٛےٚ ترٛےٚ ٹُکرٕ ہن۔ چوٗنٛکہِ ژۄچہِ ورٮ۪ن چھِ لۄکٕٹۍ لۄکٕٹۍ پیٖس کَرٕنۍ تہٕ یِم چھِ اَتٮ۪ن بَڑٕ کرٛیٖن سان ترٛاوٕنۍ تہٕ اَتھ لَگہِ ہنا سَمے تہٕ ؤلِو۔